نبی اکرم صلی اللہ علیہ وسلم فرمو انسان یت حالت اسمز زندگی گزار تو یت حالت اسمز یس موت یت حالت اسمز موت یس قیامت اسمز وقت تو یت حالت اسمز میون جگر گوش یس سمجھو یست پہر زندگی مز گزارو لکن گیس پہید واتو سون وطن گیس آسون اسلامی دعوت دیون سون بیون گیس آسون لکن اسلامی دعوت دیون سون کلام گیس آسون اسلامی دعوت سون خلی گیس آسون اسلامی دعوت مسلمان کا چناؤ یہ گیس مین پیٹ نونستائن سوری آسون اسلام کس رنگس مزرنگیت السلام علیکم ورحمت اللہ وبرکاتہ الحمد لله رب العالمين والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين أما بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إن الدين عند الله الإسلام وقال النبي عليه الصلاة والسلام المسلم من سلم المسلمون من لسانه ويده وقال النبي عليه الصلاة والسلام إياكم والحسد أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما يا الله رب زدني علما رب يسر ولا تعسر وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح يا ربي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم بهذا حمد الثناء ربي ذو الجلال اسكن يمس با ايمان بنوي بے شمار درود و سلام برذات خیر الانام حضرت رسول اکرم صلی اللہ علیہ وسلم ہندس مبارک مقدس مطہر منزہ با برکت ذات اقدس پٹھ قرآن پاکس منز کم و بیش شسا شہات شہٹ آیت مبارکہ احادیثن ہنز تعداد چھ مختلف لیچمت علماء کرام بعض حضرات اس لکھمت اس حدیثن ہنز تعداد چھ سچ اکول لچ اڑے اس لکھمت ام زیادہ اڑے ام کام بہرحال قرآن کیو حدیث اس سور یلی سر علاون چھو اس بنن دین کیا چھو بنن دین یہ دین چھو گسن دون حصن مز تقسیم حقوق و اعتبار ایکس حصہ چناو حقوق اللہ ایکس حصہ چناو حقوق العباد ہاں ایکس حصہ کیا چناو حقوق اللہ ایکس حصہ کیا چناو حقوق العباد حقوق اللہ کیا گو حقوق اللہ گئی اور رب سندھ حقوق نماز
روزہ زکات تلاوت اللہ اللہ ذکر ام ساری گئی حقوق اللہ حقوق العباد گئی رب سندن بندن ہند حق مالس ماجوند حق بینن ہند حق باین ہند حق ہمساین ہند رشتہ دارن ہند استاد سند عام انسان سند ات چ ونن حقوق العباد کیا چس ونن حقوق اللہ تو چھ ضروری حقوق العباد تو چھ ضروری فرق کیا چھ یمن فرق چھ یتھن یس حقوق اللہ چھ نہ رب سند حقوق اگر انسانس یمن مز گژھ کمی کوت ہی رب سندن حقن مز ربس منگ معافی رب کرس معاف اگر حقوق العبادس مز گوس گڑبڑ یوتائن سو انسان کرس معاف رب کرس نہ توتائی معاف یعنی اگر بہ دویمن الفاظن مز ون حقوق اللہ کھوت چھ محتاط روزن حقوق رب چھ کرن فٹو فٹ معاف بند مہ کرنس جلدی سوال چھ پوزن پود یم دینس حقوق اعتبار یم بڑ ز شوب چھ نیرن حصہ یم کت ہوئی یم چھ پان کرمت بیان یم دنیا نیرن نیرن رسول اکرم صلی اللہ علیہ وسلم تو یہ اس بوزمت رسول اکرم صلی اللہ علیہ وسلم اس آخری ایامن میں سٹھا بیمار بخار اس نا جسم اتھرس پتہ اس نبی اکرم صلی اللہ علیہ وسلم دڑن کے آخری ایامن میں زبردست بیمار اس تکلیف اس سو بیمار کی اس تات تو اخ وجہ کت کٹ تمی کو ان بو تھوڑا بو پک بروٹ کو اصل منذکر ایک ساتھ ایک یہودی خاتون دعوت رسول اکرم صلی اللہ علیہ وسلم نبی اکرم صلی اللہ علیہ وسلم اس عادت مبارکہ دعوت اس قبول تم خاتون کر دعوت نبی صوب تل بیاک صاحب صوب ست گئی دعوت اس پہ یتھ اونک ات اس ماز نبی اکرم صلی اللہ علیہ وسلم کور بسم اللہ سنک ماز ٹکڑا اخ پنس مبارک دہنس مز تھوڑا دتک چاہ پت کڑ واپس فرموک یہ خاتون کت خاتون آئی ان بلائت نبی صوب فرمو چائے چھت یت زہر رلومت کیا چھت رلومت سات وچھو کس نادان اس ناز یوس چہیو تو میو کا انسان اس یوتان زو چھ کڑن اچھن لگن بھائی اتت اس کائنات سردار امام الانبیاء تمس زہر دون تہ وچھو جرت کس اس نبی صاحب فرمو ہوئے چوس زہر رلومت زہرس یت کھنس چنس مازس تم کور عرض اہن حض تت اس پوز تم اس کھوچن بہرحال دپن اہن حض میو زہر رلومت تت رلو اکی یہودی خاتون نبی زہر اگر بتن نقطہ اخ ون یت رلو مسلمانو مسلمان زہر رلو کھا سس نا یہودی تم رلو نبی اس یہ دت مسلمانو مسلمان زہر تعویز چھ نہ حض کران سحر جادوگری ام کھوت تو چھا بوڑ کا حقوق العباد پامال کرن ام کھوت تو چھا بوڑ کا اعزائے مسلم مے چھ اکھ نظرن تلے یعنی اتھ چھس بہ پان تہ گوا کن سات پہ کن ضرورت سہ ہن ملاقات تہ کرن سخت چھن تمس گئی اچھو کن ترے وری خون یون کچ وری اچھو کن حض اچھو کن بیاک چھ میانہ نظرن تل سہ کتاب اس کھولن تمس اس اس کن خون یون الحمدللہ تمس ہیکس چھ کنٹرول کرن کم شہر حض مسلمان کانس چھ مکان بوڑ دتھس شہر دارت چھا کانس چھ گاڑی بوڑ لگو شہر کانس چھ پڑنس مز قابل کانس چھ شڑ لگو ہس بچار تمس شڑس اڑ چھنکھ پاگل کرت اڑ کرکھ زبان کن ہوچی شہر پورن نہ حض نبی اکرم صلی اللہ علیہ وسلم اس کورکھ نہ شہر سورہ فلق تو سورہ ناس چھ نہ اکھ شانی نزول بیک گراؤنڈ
شہر چھ پور اڑ کرک پاگل اڑن پھڑرایک کمبر اڑن پھڑرایک زنگ اڑیش ڈاکٹر بننس تیار تو دتک ڈیمیج درت اڑ لکھ کرک میون جگر گوش یاد تھو نماز پڑھن پڑھن کرہن رہیو ڈک مسجد ہن ٹاٹ ژٹو تسبیح پھرن پھرن تلو اتھن مسلہ کوٹھن دیو رگڑ کھورن دیو رگڑ زیو تو ژٹو اللہ اللہ کرن کرن دل پاک نہیں تو پاک ہو سکتا نہیں انسان ورنہ ابلیس کو بھی آتے تھے وضو کے فرائض بہت شیطانس اس نہ علم علم اوسس علم نافیہ اس نہ کیا سوچ الگ سوال مگر اوسس معلومات تھی عمل اوسس نہ نہ حض فرشتن سوچ تو شیطان وتھن بہن اس نہ مگر کھوچر اوسس کت مز دلس اد نماز گزار تو چھو تلاوت تو چھو کرن اللہ اللہ تو چھو کرن مگر ون چھس نہ دل حض دنش کنٹرول گسن کی بک زنش کنٹرول گسن کی پیرن چھ قسم اڑ پیر چھ تمن دی اللہ تعالی جزائے خیر تم چھ کرن عمل تیت پن پان چھ وقف کر مت قربانی چھ دژمز ون اندر کرت محنت کرن تو چھ پائی کام کیا چھ لکن کرن تعویز رد کیا کرن اخ قوم چھ تعویز کرنس پیٹھ بیاکھ چھ رد ضروری کتھا یم مہ چھ برابر تمس پیرس چھ رب ذوالجلال سندس دربارس من جواب دیون اس پنن گھر اہل و عیال دکان پنن مارکیٹ چھ امی سی چلاون لکن چھ سحر تو جادوگری ربس نش جواب دیون رب ذوالجلال چھ قہار خدائی جبار خدائی سو چھ زندہ اللہ لا الہ الا هو الحی القیوم لا تأخذه سنة ولا نوم نہ چھ سہ شونگن نہ چھس نندر ٹھل یون سہ چھ پریت کنس ہنز یہ تباہی وچھن تمن پیرن دی اللہ تعالی جزائے خیر یم لکن راحت واتناون سکون واتناون سحر تو جادوگری رد کرن ستائک میون جگر گوش دل چھ پاک کرن دلن چھ سرجری کرنی امی فرمو رسول اکرم صلی اللہ علیہ وسلم حدیث پاکس من فرمو صحابہ انسان سندس جسمس من چھ اک ماز ٹکڑ اگر سو ماز ٹکڑ صحیح سالم رود سورے جسم رود صحیح سالم اگر سو ماز ٹکڑ بگڑیو سورے جسم بگڑیو تو کیا گو علا وحی القلب سہ ہسا گو تہن دل کیا گو تہن دل حسن چھ انسانس تباہ کرن امی فرمو حدیث پاکس مز فرمو یت کٹ نار چھ نہ ہیکس گاسس زالن یا ہیکس لکڑی یتھے کٹ چھ حسد زالن انسان سندن عملن چرین وتھن کنس ہنس ون دپ تہ حسد کت کٹ چلہ اس یہ بگز یہ کبر یہ چھ سارنے یہ حسد زژا زژا الا ماشاء اللہ اس پاک آس یت دورس مز حسد نش کین نش سہ آس کان ولی خدائی ات چھ طریق جوڑا حسد پاک کرنے خاطر نمبر اک طریق چھ بہترین یم سون باس نہ بگز چھ ژارن چھ تہ حسد چھ امس خاطر کریو دعا کثرت سان کیا کریو ناو دت یہ چھ وظیف تھوڑا مشکلی کیاز انسانس چھ برداشت گژھان یل سہ ات تل پتہ دپس ربا ہمس کر یاری دپان کاز بلائے سمجھ چھا یوان ام برداشت مہ چھ گژھان کنسن ہمسائے ٲستن خبر کوتاہ اصل مگر تیل تو چھس تھار وتھن دہ خر کر دپان تہ کمن کرو خبر صبح زن بگڑی امہ ستی گژھہ ذات کم اس یوتہ لکن خاطر چھ نہ منگن اللہ تعالیٰ چھ گوڈ تمسی کرن عطا نمبر اک چھ کرن کام یتن باس نہ زیادہ حسد چھ تتن چھ کرن کام تتن چھ زیادہ دعا کرن تمس خاطر یم سند بگز حسد نمبر ز تمس چھ ہدیہ تحفہ گفٹ دین کن سات درائے نہ کورس فون ہے مے چھ ژے اتری شیشہ تھومت کیا منز دراوک اپر دپس وا مے چھ خزر یانو مے کھینے ژے ورت لا نیبر نیر بہ دمے
سمجھا یوان مزلق اوز نالمت اگر چو اندر ایسا دمان شراک چن حسدو لیت سمجھا یوان یشنا حسد چو کرناون کاتا حد پار بگوز نا ناز میلو ہمسایا ازت یش دبن گوخ کیا روپی ما بیرک یمس کے زی نوکری تو حقیق کرو حتا تمنا یم کھنا چون یسو تو حقیق کرن تیل تکر افسرن دہن فون ہے تیون دمی پھلان چو لوگمت ینا چون جاد قابل ویلا دیتا نظر کت کر لوگ ان چے کیا کر سو لوگ چے کیا کر حسد بگز یل باشنا کوشش چ سارن لگوس نال موتا گڈنت گڈنت گشی مشکل نال موت کرن کیش اندر اسنا بگز بیت ایم یوسنا شاعر ون یہ سنگ دلوں کی دنیا ہے کیا یہ سنگ دلوں کی دنیا ہے او چنا خوش گسن دبن تا گوس ایکسیڈنٹ تو گوس پات کیت گسوس خبر پات کیت کروس نال موت ایم یو شاعر ون یہ سنگ دلوں کی دنیا ہے یہاں سنتا نہیں کوئی کسی کا یہاں سنتا نہیں یہاں لوگ اس وقت بھی ہستے ہیں جب ہوتا ہے برباد کوئی پتہ اس بیاک شاعر ون پنس دل دبن اے دل اے دل سنبھل کے چل یہ ظالموں کی دنیا ہے اے دل سنبھل کے چل یہ ظالموں کی دنیا ہے یہاں لوگ سینے سے لگا کر وہی سے دل نکال لیتے ہیں ہاں وہی سے دل حسان پک جو خوشان پک جو گوڈنک علاج کیا چھو حسدس دوئی کھر دوئیم علاج کیا چھو حیدیہ توپ کن سا دتس بوس ڈیکس ترم علاج چھ دلس سرجری کریں کیا مگر یہ کرو انشاء اللہ سری ام سی چل تکبر تو ریا کری کبر سوری چل ام سی کالچن آسو شونگنے وز بہن کیا سو بہن پتہ سو پانچن منٹن اوچ کرن بند زبان بند کیوبلس کن آسو بہن پتہ سو تصورس مزان دلس کن مے نیرن دل مز اللہ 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 یش کرن شونگنے وز کتن کتن منٹن کیش دل چھ بادشاہ دل کیا چھ باقی ام پارٹس آف باڈی چھ اعضاء بدن یم چھ وزیر یعنی دل چھ بادشاہ یل دل آس بگڑت چشم چھ بدکاری کرن یل دل آس بگڑت ات چھ رشوت رٹن یل دل آس بگڑت دماغ چھ غلط سوچن اگر دل اوس بیدار یہ بادشاہ اوس کنٹرول چشم وتھن ناپاک ات رٹن رشوت کی دماغ سوچ نہ غلط کی کھور پکن غلطس کن کی امیل دلس بار بار گس اللہ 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 پانچن منٹن یہ جوان نیر صبح بازرس مز یہ گار محرم کنش ہمشیرس کن نظر تراوین دل دبس اندراتا یہ تو شنیرن اللہ اللہ امس گس شرم کیا گس آفسس مز وچ سی سی کیمرا بند یہ ہائی ہا رشوت رٹن مگر اندر گس اللہ اللہ عادت چھن نہ کورمت دل چھن نہ بیدار کورمت ام سیت کیا گس نمبر اک ام ذکر سیت اک مکھ تکبر کیا مکھ ریا کری حسد بگز کین بیاک علاج اس آج چھ لوک اکثر بیمار مز مبتلا ست سال کوس بیمار سہ گئی غم تو پریشانی اڑ مر قرضن اڑ مر مرضن چھا گرس مز پانچ پانچ بیمار چھا اڑن بچارن قرض دری اڑ مر مرزن اڑ مر غلط تعلقاتو غم پریشانی چھک نا یم نہ رات کن نہ دہ کن یمو غلط تعلقاتو مز نبر چھ نبر تم بچار مالس ماج تو اصل وقت دون پڑھن تو اصل صحت تو چھک اصل سمجھا یوان رشتہ دارن تو فونہ وونہ کران اس ات غلط تعلقات مز تم ٹائم ٹیبل نہ تم مالس ماج نش بہان نہ تم رشتہ دارن فون کر نہ چھ کن جوانی نہ چھ کن پڑھن صرف چھکن دل غمزد پریشان سمجھا یوان ام مز نیرو نبر روب دی سکون پتہ کرو اللہ اللہ ام سی چلن غم تو کیا مگر اس مز غم تو پریشانی وز اللہ اللہ کران نہ نہ یہ کران جوان کام یتھے غم گو نا سنن بوت آسس مز دپن پیتا ہوں غمے دنیا بلانے کے لیے ساکی پیتا ہوں غمے دنیا بلانے کے لیے ساکی یو شاعر اک ات پہ پیوم یاد شاعر اک بوٹ مسجد آنگنس مز لوگن شراب چون لوک اڑ آنگ ہیت دپن ہتا یتو خدا یتو شرم چھ نا مسجد مز تم دوں گا تھا تو چھو پاگل کیا چھو
تۄہہِ لٕکو کھۄتہٕ چھُس اَصٕل بٕے. تِمو دوٚپُس کیٛازِ؟ دوٚپنکھ تۄہہِ چھُو یِوان صرف مسجِد منٛز خۄدٲے, مےٚ چھُ پرٛٮ۪تھ سیُن. کیٛاہ چھُ یِوان؟ دوٚپنکھ مےٚ چھِ یہِ غلطی, بہٕ چھُس شراب چٮ۪وان. مگر یِمو ؤنِو تُہۍ خۄداے چھُ صرف کَتہِ؟ نہ نہ, دوٚپنکھ زاہِد شراب پیٖنے دے مُجے مسجِد مےٚ بیٹھ کر, یا وہ جگہ بتا جہاں خۄدا نہیں. بیٛاکھ شٲعر ووٚتھُس, دوٚپنس کیٛاہ چھُکھ وَنان, فنا پھِلٲیی پَنٕنۍ. دوٚپنس دُنیا مے تو خۄدا ہر جگہ موجوٗد ہے, دُنیا مے تو خۄدا ہر جگہ موجوٗد ہے, کافِر کے دِل مےٚ جا وہاں خۄدا نہیں. بیٛاکھ شٲعر ووٚتھُس, دوٚپنس کافِر کے دِل سے آیا ہوں مےٚ ابھی یہِ دیکھ کر, کافر کے دل سے آیا ہوں میں ابھی یہ دیکھ کر, خدا وہاں بھی موجود ہے پر اسے پتا نہیں. بیاکھ شاعر ووٚتھُس, دوٚپنس دُنیا میں تو خدا ہر جگہ موجود ہے, پینے کا شوق ہے جنت میں جا, وہاں پینا منع نہیں, وہاں پینا. بیٚیہِ کُنُس دوٚپنس پیتا ہوں غمے دنیا بلانے کے لیے ساقی, جنت میں کون سا غم ہے وہاں پینے میں مزہ نہیں. لاسٹ کو تو شاعر اکھ تٔمۍ سٕنٛدۍ سارنٕے یِمن چھُٹی کٔرۍ, دوٚپنکھ شراب شراب کرتے ہو پھر پینے سے کیوں ڈرتے ہو, شراب شراب کرتے ہو پھر پینے سے کیوں ڈرتے ہو, گر خوفے خدا ہے دل میں پھر ذکر ہی کیوں کرتے ہو. ییٚلہِ تۄہہِ خوفہِ خۄدوٕے چھُو نا, تیٚلہِ کیٛازِ چھُ ذِکر شراب شراب کران؟ یے بنٛد کرو سِسٹم. بہرحال أڑۍ جوان چٮ۪وان غمس منٛز سِگریٹ, کیٛاہ چٮ۪وان؟ سٲری ما چھِ ہِوی؟ أڑۍ چھِ غمس منٛز تہٕ جینہِ ماز ترٛاوان, چھا پتہٕ پنٕنۍ آہوزٲری کس بٕتھِ کٔنۍ ترٛاوان. یہِ اوس عادت صحاب صٲبن, تِمن اوس کانٛہہ پریشٲنی, کانٛہہ تہٕ کٲم یِوان, حاجت اوس آسان, تِم ٲسۍ کران رُخ مسجِدن کُن, أسۍ چھِ کران رُخ انٹرنیٹس کُن. جوانس اوس غم, تھٲیِم تِم سٹیٖکر چھِنا یِوان, یِمن تہِ چھِ دربہٕ دٔری, ترٲیِکھ سٹیٖکر, سمجھ چھا یِوان؟ لگٲیِم سٹیٖکر زٕ ترٛےٚ, تل کٔنۍ لیکھُن, سمجھ چھا یِوان؟ بہٕ حظ چھُس پریشان. کیاہ چھُس تِم چھا یِوان؟ کران چھِ سٲری رِپلے, ہو بھیا خٲرٕے چھو؟ خٲرٕے چھُ. اَمہِ سۭتۍ تہِ گژھِ, یہِ گوٚو پانَس زورٕ تفریٖق تُلُن, أمِس چھُ پیٚوان ہَتن میسیجن جواب دیُن, کَلہٕ تھووُن نہ یِتھ کٲٹھۍ. تِم چھا یِوان؟ پَتہٕ دوٚپُن سیٹ. تِم چھا یِوان؟ اَڑے لیکھ موٗڈ آف. کیاہ لیوٚکھُکھ؟ نہ حظ, اَمہِ سۭتۍ گژھِ ہا غم کَم, اَمہِ سۭتۍ وۄتھِ زیادٕ غم. تِم چھا کیٚنٛہہ یِوان؟ اَڑیو ژَچہِ نَرِ, اَڑیو کَرِ خۄدکٔشی. میون جِگر گوش, ییٚمِس روب آسہِ نہ ییٚتہِ بٔسِتھ سُہ کَرِ نہٕ خۄدکٔشی کینٛہہ, ییٚمِس روبَس سۭتۍ تعلُق آسہِ نہ سُہ کَرِ نہٕ خۄدکٔشی. نہ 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 نہ, کیٛازِ؟ یہِ جِسم تٔمِس چھُ پَتہ, یہِ جِسم چھُ مےٚ نِش اَمانَت, یہِ جوٲنی چھِ مےٚ نِش اَمانَت, یہِ چھُ مےٚ حوالہٕ کَران رۄبِ ذُل جلالَس, یَتھ پٮ۪ٹھ شوٗبہِ صرف اللہ اللہ. یہِ دِل یہِ چھُ اَمانَت, یَتھ منٛز شوٗبہِ صرف عشقِ خۄدا, یَتھ منٛز صرف صرف محبتِ رسول اللہ, نبی سُنٛد محبت, رۄب سُنٛد محبت. یہِ کَتہِ ژَٹہِ نٔر, یہِ کَتہِ کَرِ خۄدکٔشی؟ اللہ تعالیٰ دِن نجات. میون جِگر گوش, یہِ چھُ زوال خۄدکٔشی کَرٕنۍ. غم کَتہِ وۄتھیو اگر أمۍ قرآن آسہِ ہا کھوٗلمُت, اللہ اللہ آسہِ ہن کوٚرمُت, کیٛازِ قرآن چھُ وَنان اَلام بِ ذِکرِ اللہِ تَطْمَئِنُّ الْقُلُوب. اللہ تعالیٰ ہن چھُ سکوٗن تھوٚمُت کَتھ منٛز؟ أڑۍ چھِ غم وِز بوزان رِکاڈ گانا بجانا, تھاوان ڈیکس اورٕ ساوُنڈس اورٕ. میون جِگر گوش, امہِ سۭتۍ کَتہِ گژھِ کَم ییٚلہِ کہِ زَن نبی اکرم صلی اللہ علیہ وسلم فرمومُت, سورُے حدیث پاک چھُ تفصیٖل, بہٕ وَنہٕ تھوڑا مفہوم لاسٹ, فرمووُکھ رِکاڈ سۭتۍ چھُ دِلن منٛز نِفاق گژھان پٲدٕ. کیاہ؟ میوٗزِک بینڈ باجا گانا بجانا, امہِ سۭتۍ چھِ مُنافِقانہ خصلت گژھان دِلس منٛز پٲدٕ. امی فرمُکھ حدیٖث پاکس منٛز, فرمُکھ صحابا تۄہہِ چھا پاے بہٕ کیازِ آوُس مبوٗس کرنہٕ؟ کیازِ حظ؟ فرمُکھ بہٕ آوُس گانا بجانے کے جو آلات ہے نا بینڈ باجا, ان کو توڑنے کے لیے آیا ہوں. کیا یعنی امہِ سۭتۍ گژھِ نہٕ غم پریشٲنی؟ نہ نہ, میون جِگر گوش, ییٚتٮ۪ن وَنہٕ بہٕ نُکتا اکھ ڈریور حضراتن. میون جِگر گوش, ڈریور حضرات چھِ ییٚمہِ قومُک عظیٖم سرمایہِ, اللہ تعالیٰ دِنکھ جزاے خیر, کیٛازِ تِم چھِ خدمتہِ خلق کران, چھنا؟ وقت سون بچاوان, دہن رۄپین بِچٲرۍ خبر کوٚت واتناوان, چھنا؟ دۄہ راتھ چھُ کوٗڑۍ گژھان, سوارٮ۪ن سۭتۍ اِکرام سان یِوان پیش, سٲری ڈریور چھِنہٕ ہِوی, بٔلکہِ بہٕ چھُس دَپان یہِ چھُ تَتھ قومَس بدقٕسمتی اگر تُہۍ ڈریور طبقس نِچ نظرِ وٕچھِو.
یہ بد قسمتی سمجھ چھا یوان یم چھ انسان اللہ تعالی چھ ذریعہ تھومت کم از کم چور ما کرک ڈاک ما دتک پنی کار چھ کرن البتہ کینچن ڈرائیور حضراتن ہندس خدمتس من بڑ ادب سان دہ سوار چھ من آسن اک غلطی گئی انفرادی کنی زن گژھ گنا ٹھیک چھا تت منگو معافی رب کر کیا یس اس پن گنا چھ سارن پھہلاون اجتماعی طور امیک سارے ہند وبال آن تمس نفرس پہ یہ وت سوموس من کھت سوار دہ ٹاٹا گاڑی من کھت سوار وہ بس من کھت سوار تر مے مو کور ٹارگیٹ مے دوپ نا اڑ اللہ اللہ کرن ول اڑ ڈرائیور تم تو لانگس پکان نبر حس دہلی وغیرہ تم باضابط ٹرک رکاون سجدہ تراون اڑ ڈرائیور تم تمن ماہ رمضانس من روز تو قزا گھن نہ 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 رب سند بند تو چھو ٹھٹ اڑین تھوڑا نادان تم بچر سمجھان ضرورت لکھ لکھ کڑھو نم تھوان گاڑی من ڈیک زور دہ سوار چھنا بوزن ات من کھان خوف خدا وول تمس تکلیف گھن ون مز بعض دفعہ کھانا سوار ون وستاد ہت حض وستاد جی ڈیک تھو بون پہن یہ رکان گاڑی دم چوس لگس بون شبیا یہ شب نسلمان سند بلکہ سو انسان توتان قسمت وول نصیب وول یوتان تمس غلطی پہ ٹوکن وول یم سات کان نصیحت کرن وول مکلو سہ گھ دپن بہ بد نصیب تکلیف گھن دون میون جگر گوش اک گئی پن غلطی دہ سوار گھن کیا ات مز بہ ون ٹے قرآن پاک کیز قرآن پاک تلاوت پہ دھیان سان آ بوزن یات بوزن دہوے سوار اہس اتھی کس فون لگائے سہ فون نہ گئی نا قرآن پاک بے ادبی بہ ون امس قرآن پاک تھو یل ٹے باسی تیت سکون چھ بوز نعت شریف گھ بوزن دھیان سان بہ دپان کار کام لگان نصیحت کی یا تھو کس مولوی صبن بیان لگت سمجھا کہ نعت شریف تھو لگت اسلامی ترانہ تھو لگت اس سبق آموز آس نصیحت تھو لگت سمجھا کہ بوزن سوئی سوار اک زین روپیہ دہ بیے ثواب اور جوان یہ ماروتی چلاون گاڑی چلاون میون جگر گوش یہ دبرائے گھن زور تھوین کی ات اللہ تعالیٰ نش جواب دون وچو میون جگر گوش ڈیٹ کیپ از نو کیلنڈر موتس پہ مہ بروس سہ مہ تمہ سات مسکال دون کھانچ ڈیک چالو زور پکان مست سان بتھ آو ٹپر آئے ٹرک آئے کھانا تو گاڑی یکدم آو دکھ اتھی گو موت پہ لوہ کل تلان اڑ دن ہاسپٹل اڑ کران سہ ڈیک پہ بند نبی اکرم صلی اللہ علیہ وسلم فرمو انسان یت حالتس من زندگی گزار تھی حالتس من یس موت یت حالتس من موت یس قیامتس من وت تھی حالتس من میون جگر گوش یہ سمجھو اس تو پہر زندگی من گزارو لکن گھس فائدہ واتن سون وتھن گھس آسن اسلامی دعوت دون سون بہن گھس آسن لکن اسلامی دعوت دون سن کلام گھن آسن اسلامی دعوت سون حلیہ گھس آسن اسلامی دعوت مسلمان کا چنا یہ گھس مین پہ نونس تین سوری آسن اسلام کس رنگس مز رنگت بہرحال اڑ غم وز ریکارڈ بوزن ام سی ہر غم تیل کیا کرن صرف اللہ اللہ کیا اللہ اللہ قرآن پاک نماز ام سی گھس مکمل غم دفعی بہرحال یہ ونم حضدس علاج دل چ پاک تھوین اکہ ساتہ اس دربار لگت رسول اکرم صلی اللہ علیہ وسلم تشریف فرما پان اتن رسول اکرم صلی اللہ علیہ وسلم نبی صاحب فرمو اچانک فرمک صحابہ فرمک یپری اک شخص سہ جنتی کیا اللہ اکبر یل نبی صاحب کانس فرمائن ان بروٹھے سہ جنتی نہ حض سہ کوتہ خوش قسمت آس صحاب صاحب تھو نظر نہ تھین نہ یہ عام نفر سند ذمس درم نہ یہ امام الانبیاء یہ کان عام تو بچور نماز گزارا کنس گوبرس ون گوبرا ثک ان شاء اللہ جنتی یہ بچور ون حسن زن سہ پہ نماز ون دپان مے ون ہم بابن چھک نہ یل نبی صاحب کانس فرمائن جنتی تت کیا ون صحاب صاحب وچ اور کسا اور شخص صحاب صاحب سہ بیوٹ مجمس مز تمس بچرس ما پائے نبی صاحب کیا فرمومت مجمہ مکلت کورس یہ مبارک دپس مبارک چی کیز بس نبی صبو فرمو اور جنتی مبارک حا
کیجی یہ حدراک کہیں دو زبانی مز یہ مچ عام زبان وَالنَّجْمِ اِذَا هَوَا مَا ظَلَّ صَاحِبُكُمْ مَمَا غَوَا وَمَا يَنْتِقُ عَنِ الْهَوَا اِنْ هُوَ إِلَّا وَحْيٌ يُوحَا نبی صبح صلی اللہ علیہ وسلم یہ فرماؤن اس تحت پہ تو سپانہ آسن ترجمان رب الزلجلال مبارک دیتی اس چاہ چک جنتی یہ تو ام صاحب سبن بوز یہ گو سجد اس مزم لوگ وادو واد کریں کیا لجن کریں کیا ونن نس ربا نبی صبح فرموئی اتھج لاج ربا وان کرزی مکمل ہدایت نا صاحب سبن اسن پرگی کی ہاں تیمویہ اس کامل ہدایت یافتہ ام لوگ وادن کیا لوگن نظر ربا میں بنا آت قابل نبی صاحب فرمو بجو جاندی میں بنا آت قابل صاحب صاحب اندہ اس کے اس پھارک تیموش بشارت بوجھت وادن نیکی کرت وادن ربا قبول تھا اچھن گناہ کرت وادن اچھ پھارک ہاں اچھ تچھ نیکی کرت کرن تو چھ پائی کیا سون پرین اس کرن بچیر اللہ تعالی دینک جزا خیر یہ میں نماز اس نہ پڑھن پتہ چھم زور پڑھن استغفر اللہ تری لٹ نہ نماز پتہ نہ پڑھن استغفر اللہ استغفر اللہ تو چھ پائی کہ یہ چھ نبی صبح ہشنو مدارس ہے تاکہ عبادت پتہ کرو استغفار رب گش قبول نا آج کرن کام آج نہ سلام پھرن سری کرن موبائل کیا موبائل ہا سلام پھرتی نہ حظ گڑوز نہ استغفر اللہ کرن رب قبول تھا یہ عمل سوری زن چھ اصل قبولیت مسیج اور ین واجی نہ تو چھ اصل پران میں گئے قبول کیوں آد تھا بھی کیا نہ تو اس ودن عمل کر صاحب صاحب اس نت کس بشارت بوزم صاحبین ام لوگ ودن اس کے چن ودن بزوی تو چھ اس بدل چیز اشیم پانچن دون نماز پڑھنا سوچ دپن آئی ایم ایوری تھنگ بہ سوری کی ون چھ ضرورت اچھ گا جلدی پنن عملن پہ تکبر چھنا اچھ غرور گا جلدی شراب یت پنس حسنس پہ گھٹ اخ نقط یاد شراب چن سی رب سن نظرن مز تیوت ذلیل گا ذلیل گا تیوت نوتا سو ون بہ بنی مز تیوت ذلیل گا چرس پھٹی کرن وول چھن تیوتا ذلیل گژھن کیہ یوتا تکبر کرن وول چھ رب سندین نظرن مز گرن تہ ذلیل گژھن ون چھ تکبرس قسم اڑین چھ تکبر گژھن حسنس پیٹھ کتھ پیٹھ اڑین چھ تکبر گژھن پنس خاندانس پیٹھ اڑین چھ تکبر گژھن پنس مال و دولتس پیٹھ اڑین گژھن تکبر شہرتس پیٹھ مگر ساروی تکبرو مز چھو پائی کس تکبر چھ یس انسانس جلدی ذلیل تہ رسوا کر سو گو علمس پہ تکبر گھن تو پنہ عملی پہ تکبر گھن زہی گھ پنہ عملی پہ تکبر گھن زہی گھ غرور گھن میون جگر گوش اچھ جوان اکس جائیں تمس کرس کالس محنت سو گو تبلیغس ست تمس کر مفتی صبو کی محنت مے ترس کی ملاقات سو لکٹ جوان دن بہ ہوں بڑے علماء کرام پن مسائل ون لکٹ بچر من چھنی نا ادب دار چھ بہرحال کشیر ہن جوان اخ چیز چھ خاصیت ادب چھک واریہ اللہ تعالیٰ ہن چھک ادب کورمت اللہ تعالیٰ کنک یم یور کن تہ ادب شیطانس اس علم مگر بے ادب اس ادب چھ بوڑ چیز چھنا العلم کل ادب دپن بہ تھوا ژے سی تعلق بہ سا ژے کی مسائل وغیرہ ونن دون چوک مے استاد مے دپ یہ بچور لکٹ کانہہ پرواے چھ یہ بچور آس مے سیودے ہیکن ونت بڑین عالمن ہیک نہ ونت کھوژنے چھ بڑین عالمن دپن ژ دمکھ کی وظیفہ دکھ مے اس بہ پڑھن آس کیاز ون چھس نی بہ تم بر کام کرن کی او سو واریہن بڑین گنہن مز مبتلا مے اس گوڈنک وظیفہ گوئی لگی ژے ژاس کرن کام مسجد مز اس پانچ ٹائم نماز پڑھن کیاز پڑھن مے یہ گوئی ژے بوڑ وظیفہ ام کھت بوڑ وظیفہ کس چھ دپن ٹھیک حظ زور دہ گئی تم کور فون دپن وظیف بدلو وظیف مے دس کیاز دپن نماز تراو نہ بہ نماز پڑھ بہ مگر مسجد مز نہ مے اس وجہ مگر اس تم وجہ وون سہ بوجھو تس بوزن لائق دپن وجہ چھ یہ نماز تراو نہ بہ کی البتہ وجہ چھ یہ
ییلہ بہ تور چھس نا مسجد مز گژھان دپن تتن میم بزرگ چھنا ساری بزرگ ما چھ ہیوی اڑن چھ خوف خدا دپن تت میم بزرگ یت کڑ وچھن دپن او گبرو چمروی وات کیا مروی دپن پات چھ مسجد مز تمن گنہان نا ہون یم بہ کرن دپن پات چھم دپن کیا آز میلی نا ہود گنہ فرصت کی دپن بیاکھ نو ہو کروت نا آز بیاکھ نو ہو کروت نا آز دپن ژورن دون گیس ون چھس دپن بہ اوسس اصل پننن گنہان نہ حظ تہ ون مے یہ عملی ہند تکبر چھا غرور چھ دعائے صبح پڑھن کلمہ چھ پڑھن مبارک اوراد شریف چھ پڑھن مبارک پانچ ٹائم نماز چھ پڑھن مبارک تہجد گزار چھ مبارک چاشت اوابن اشراق اللہ اللہ قرآن تلاوت مبارک مگر اگر گناہگار پام دت پنہ عملی پہ گوی تکبر ذلیل چھ رب سندین نظرن مز امی اس نبی صوب دعا مگن یا اللہ پن نظرن مز کر مے عزت عطا کیا کروں عزت عطا وتعز من تشا وتذل من تشا اچھا بات خدای کوش ہاں نہز بنی مو چ راتس بنی مو جی کرن چھنا رب چھس نہ صبحن پیس تمس خالق چھس چھس نہ بات سوزن اش کو سرین بہ ون فکر چھ کر گناہگار ہز مگر تمن مش پام دن اچھا حکم تھی کرو نفرت گناہ ست کت ست کن گناہگار ست اچھل جوان یہ کر مے چھ تران فکر اس کیا مزاج ہے نہ راضی یت پہ اگر کھانا جوان چھنا شراب چلان کڑوس لکھ رشتہ کر ہا کن جائیں سہ دس نکر ماس اس برداشت گھنٹہ سہ شراب چی یل وی سی ریش تھا گڑو ہیر یزار تھون اس کیا دن چھ مجنون گوم چھ ڈلومت یہ کیا مین تران سمجھ اچھا حکن کن یقن نہ کنسن شراب خوش گھن نہ نماز پڑھن خوش گھن یہ حقیقت نہ حض یہ کھانا تجبی پھرن دن ما ڈلومت یہ کھانا ریش تھا زور دن ما گوک پاگل بچپن سی مز نہ رات اس ثی کر لکھ شراب کی چھو ون تم آج ریش تھو نماز پڑھن اللہ اللہ لوگن کر آج دن ما مجنون ما ڈلو اس کن اچھ درنج مے گھ معاف کر امی اس شاعر ون مسلمانو درنگی چھوڑ دے یک رنگ ہو جا سراسر موم ہو جا یا سنگ ہو جا اکوئی بن تو محبت دون جوانن پن عملن پہ گھن تکبر گھن کیا پتہ اللہ تعالیٰ کم سن کن سات کھانا ادائی پسند سہ کر مغفرت ظاہر وچت لگاون حکم کفر گمراہی ہند فتوا اس وچ نا کس جوانس کن سات کانو پہ کر سن کٹائی بہ ون یہ جائز جرم چھنا نہ جرمے چھ من تشبہ بقوم فہو منہم نبی صاحب فرمو اس یت قومس سی پکہ سوت قیامتس مز تمن سی جرم چھ مگر مسلو چھ ام بچار کوری جرم کم علمی سی کورنا تربیت چھس نہ میون جگر گوش اپر زانن وول اخ تم تر تھوک دنس ٹھیک عیسائی کٹائی مثال بیاکھ زانن وول آو تم تمس کن تھوک دنس ٹھیک عیسائی کٹائی کرم بیاکھ تہ آو ون وسا نئے حضرت جبریل امین اس امس نال مت رٹ سمجھائے کس کٹائی درست سہ سمجھا جوان یہ مسجد مزہ کڑ نہ چین پینڈلم لگت امس نی نفرت ست دین گو راج تاج ہمیشہ غالب اخلاق سم سیرو ازمو تھی بلکہ بہت تھی ون پن تجربہ مے گئی پانچ شی وری میدانس من فلڈس من کام کر زہ وچ نا کھانا جوان یمس مے کن سات ون جگرو یخ چیز مے باسان غلط تم آپ پہ ووت ٹھیک یہ کھانا جوان ون یمس جوانس مے ون اگر تمس بظاہر چین پینڈلم لگت یل مے کھانا کن سات ووس میون جگرو ژ کڑ چین نبر ولہ لم ہمیشہ کل گو بن کن دہ اہن یہ غلطی سمجھ چھ کی سن جوان ہیرے کیا ہیر ہیر ہاں اکا دکا بچور اور یور تو کن سات سمجھ چھ مگر میون جگر گوش یم چن محبت سان کیا چن پن عملن تکبر گھن ربس گھس منگو ربا اس بچاو عملن ہند تکبر نش بہرحال صحاب صوبن یل بوز رسول اکرم صلی اللہ علیہ وسلم کیا فرمومت یہ جانتی تم لوگ وادن کیا لوگن دوم دہ چھ مجمہ
نبی اکرم صلی اللہ علیہ وسلم فرمایا چھا فرمو صحابہ یم درواز کینی جنتی آکھ کوشی دوی مدہ صحاب سب اترا نظر اپر چھ سوئی صحابی اس گوڑ نکدہ سوئی صحاب سب خوش دیتیس مبارک کیا دیتیس دوی مدہ سوچ بچار کرام واد واد بن ربا میں بناوات کوئی بیل حالانکہ نتائی صحاب سب وَقُلَّمْ وَعَدَ اللَّهُ الْحُسْنَةِ تمن سوچ اس واد گمت کیا گمت کیم کر واد اللہ تعالیٰ کیمی کو واد کرے ٹاپ ٹین مٹھائی ہوں دا چاکلیٹ ہو کا بیڑ بائل ہوں دا ربس نیچ چو بور چیز آکوی واد سکو پانون دیدار دیدار کے استیم سن جنت اسم سکو جنت روب دب میں کور صحاب سبن سید واد کیا کروں وَقُلَّمْ وَعَدَ حُسْنَةِ حُسْنَةِ کیا گو بہترین واد ضروری کہتا بہترین واد مارن پر چو آکوی واد بہترین سکو جنت کیا گو نہ تاج میں ٹاپ ٹین مٹھائی ہوں اکانز میں ربن حض کور واد مگر یہ بدل کستان تیل ٹاپ ٹین مٹھائی یا چاکلیٹ یا بسکوٹ صحاب سبن سوتی روب کر واد ضروری کہتا پھی کا انسان چو لالچ دون واد کر پن حیثیت مطابق ربس نش بوڑ جنت کیا سہ واد کر سکم کر ساری صحاب صاحب ابو بکر کی الف سے لے کر حضرت علی کی یا تک سارے صحابہ سچے ہیں ایمان والے ہیں پکے ہیں جنتی ہیں بہرحال مگر صحاب صاحب ودن ندامت اسکنا تریم دو رسول اکرم صلی اللہ علیہ وسلم دربارس مز فرمک صحابہ یم درواز کی نیاب جنتی صحاب صاحب اترو نظر اپر چھو تریم دو تو سوئی صحابی رسول جس ہمن دون دون تریم دو تو دیتیس مبارک ایت وات اک صحاب صاحب مجموع مز یتھ مجلس گئی اختتام بی صحاب صاحب ونو نمس دنس بہ ذمہ تہن تائن مہمان کینچن دہن کس وون بہ یہ مہمان یمس بشارت اس اما مہمان کیش گو ام موجوب ام صحاب صاحب سوچ دپن نبی صاحب فرمو ترین دہن لگاتار یہ جنتی کانت کا عمل چھ تس کرن چھنا مگر اس بت کن چھن کرن کیز نماز چھ اس تہ پڑھن نماز چھ یت پڑھن ماہ رمضان مز روز اس تہ تھون روز چھ یت تھون اس تو شور زکات یمس فرض دیون یت چھ دیون مگر سوال یہ کس عمل چھس نش ات ام دہ بہس گھر بہ وا گھر مہ کر عملہ بہرحال سہ صحاب صاحب اس میزبان چون یمس بشارت میلمت ہچ پاران یہ کر رات کتھ کان جلکہ ہائی بت وچ یہ کس عملہ سہ صحاب صاحب تو شونگ یہ شونگ یہ دونوں صبح اکوٹ سہ ووت نو رات کت کان عمل کرنے ام حساب تہجد اس تلریڈی پڑھنی نبی صاحب نس دورس مز منافق تو اکثر تہجد پڑھن صحاب صاحب ہن کتھے کم وجہ وجہ چھ تت اس سہرن گھن فی گرس مز قرآن آواز سمجھ اڑین گھر مز گا اللہ اللہ اڑین مز سورہ یاسین چلان اڑین مز سورہ رحمان چلان اللہ تعالیٰ ہتن سہ بہار است سہ خوشبو ہتن است اڑین مز چونک دزن اڑین مز چیخو پکار ودن کریک حض اڑین مز مغفرت کر دے ربا منافق اس دپان اگر نا سانہ گھر مز کریک گئی کی پریزن ہم کیا تم تج اخت لاگن کر اخت ہاون اس تہ تہ ست مگر منافق اس تات دورس مز تہجد پڑھن آج چھ مسلمان نماز پڑھن فرض تو پڑھن یہ کچھ افسوس مقام بعض دفعہ چھ انسانس گھن نا شوق دپان اس گھو آس نبی صبن دورس مز بلائے لگ حس تکی عثمانی صب جسٹس تکی عثمانی اور روئے زمینک بوڑ بار عالم دین یمس اللہ تعالیٰ ہن پز پاٹ علم نظر کرم سہ پڑوس ملکک تکی صب لکھن تہ پڑو شکر یت دورس مز اور بیچ مسلمان پہ تکی صب دپان مے خیال کیا چھم تکی صب کیا لکھن مے خیال یم کرتوت اگر اس نبی صبس دورس مزہ اس مسا منافقن ہندس صفس مز بلکہ کیا وری بروٹ انٹرنیشنل لیولہ پہ کڑک علما چنت پانچ ہاتھ کت اول نمبرس تھوک جسٹس تکی عثمانی نوجوان ون بہ میون جگر گوش تکی عثمانی صب تم سن لٹریچر گھس پڑھن مطالعہ مز تھو علمی شخصیت ربن چھس مقام کورمت عطا سہ یت روئی زمینس پوڑ بوڑ بار رب سن تحفہ ونکس امتس پہ بہرحال تا دورس مز منافق تو تہجد پڑھن سنس دورس مجھے فجر تو پڑھن امی چھنا بیمار بیمار کیس وت فی گھرس مز ٹور بیمار
وجہ رسول اکرم صلی اللہ علیہ وسلم فرمو نماز مز چھ برکت کیا چھ صحت از برکت وقت از برکت بیمارن شفا یتہ بنمج تی چھ ہسپتال پھل بروٹ اس سائن پین ونن دپن اس آی ونس گئی کاندرس اس نہ ونن بشک دپن کاندرن سوت سوت چھ ون گمس یمن کن تو کمن کن میڈیکل والن تہ ہسپتال کن مسجد مز یہ چھ اسن دہ نفر کت پندہ نفر وہ نفر پانچ نفر امی سات کرو ہیڈ ون سور ایل ڈی تمام بڑن ہاسپٹل کرو دپ کرو ویڈیو کال تک لچھن مز لکھ وجہ مسجد گئی غور آباد یہ ثل نا لک ربن دب کن کن چھو تہ بساون ولو تہ گھو ہاسپٹل من بیڈ کھالنے تہ کن پکو فی گامس مز میں میڈیکل ور شی آٹھ اخ میڈیکل ور رٹن الگ دس کم کس ٹلس دپ الحمد للہ کیس یل کہین نندر دوا نن کالچن نفر دو سمجھ چھ یون اڑ نن دند اڑ کل دود اڑین رب دن نجات تم تم بیمار ہاسپٹل مز اتن چھنا بہت دپان رب مت ثن تن تور کس سارے کرتن رب شفا کم کم بیمار تھرپی بلڈ کینسر ٹی وی اڑین ٹیومر سمجھ چھ یون کم کم بیمار تہد ناو چھن بوزمت مگر مسلہ ما اصاب من منکم من مصیبہ ما اصاب من مصیبت فبما کسبت ایدیکم یل ہسا مصیبت یی سہ پنن اتن ہن کمائی کیا ما اصاب من مصیبت فبما کسبت ایدیکم اس چھنا بینے مز بیمار گئی مسلط مسجد گئی خالی ہاسپٹل گئی آباد چھا سکون مکلو گرن مز صحت مکلو جوانن غم تو پریشانی چھ نال وجہ مسجد گئی خالی دن نس چلے دور بہرحال دم دہ شنگم صاحب صاحب دنوئی مہمان تو میزبان تہ تم صاحب صاحب کر خاص کا عملہ تہج تلاوت تم کرن ام دم یہ کچھ یہ کی سہ عملہ کر خاص تریم دہ تو شنگ تریم دہ تو ووت امس گئی نا تسلیہ ام ون صاحب صاحبس دس وی نیر بہ بہم نا بہ مہمان مگر مون تو پاسی للہ ث کس عملہ چھ تس کر نبی صاحب ترین دہن فرمو کس جنتی تم دس مین نظر کن عمل پہ پز پہ تمس نا نظر ام دس نا ٹھ دھیان دین دھیان دنس تو مہن پان کھانا عمل اتھ یہ اچھی یت پانچن دہن نماز پڑھ دون گوسن ورے اچھ شیخ شیخ مرشد سمجھ چھا مون جگر گوش ندامتس مز ندامتس مز کیس کن سات گھس کھانا ذلیل چھا شرابس تہ مل کن سات عزت اور زانن وول تو گھس کن سات گمراہی مز مبتلا اگر پنس عملی پہ علم پہ تکبر گوس ام صاحب صاحب دس مے ون تو یہ عمل ام دس نا مین یاد پیون سہ درو تھوڑا روشت یمس پہ تھی یاد دس ہاں ثول یور دس مے پی اخ عمل یاد مے باسان نبی صاحب تھی پہ فرمت ترین دہن یہ کیا تم دس کیا دس مے دل چھ نا یت منس حسد نہ بگز نا کی یہ صاف کیا تم صاحب صاحب تج وٹ دس ولہ قسم چھ رب سند یہ سہ عمل اس انسان جنتی ٹائم ووت بہم بی واپس یم درائی تمہیدی کلمہ یپر وہ ٹائم خاتون دچائی نبی صبس کیا تچھ ذہن یتی آ زہر دچائی بیاک صاحب صبس لڑ تم کھو ماز ٹکڑ تمس گو تتھی انتقال کیا گوس بہرحال سہ خاتون آئی پت قتل کرنا یہ مل تھی بخاری شریفس مز تو باقی کتابن مز تفصیل یل نبی صبس آخری وقت ووت نبی صبس کھوت بخار پتہ اس نبی صب دڑان نہ نہ پت کت کڑ مسجد پاکس مز گھن اخ صاحب صاحب اس یپر اچن بیاک صاحب صاحب اس یپر اچن پتہ اس نیون مسجد پاکس مز پائے نازنین اس پکن زمینس لڑت کیا اس پکن یم اس دڑان پتہ اس نبی صاحب آخری ایامن مز اما جان حضرت عائشہ صدیقہ رضی اللہ عنہا تہذ کچھ مبارکس مز سری مبارک نبی صاحب درائی لاسٹن کلام زو تتھی آو اس سمجھ حقوقن کس قسم کیا فرموک فرموک صحابہ اصلا نماز پڑھ جو کیا پڑھ جو وما ملکت ایمانکم رب سندن بندن سید کر جو حسن سلوک
نماز کا سی تعلق تھون حقوق اللہ بند حقوق اللہ اچھ گو روح مبارک قبض یعنی ایم اچھ گو انتقال نبی صاحب دروئے مگر لاشتن دیتو درس آ حقوق اللہ حقوق تو یا واس سمجھ کیتن نبی صاحب فرموت حدیث پاکس میں رسول اکرم صلی اللہ علیہ وسلم کو صحاب سبن سوال صحاب سب تو سوال کرن مزاش نبی صاحب تو پرچھن نبی صاحب کی صحاب سب سوال پرچھن تے مطلب گو نبی صاحب اس تے پائی نہ اس بلا نہ اصل من چ کون سات نبی صاحب یہ پرچھن ہے سوچ من بیدار کرن کیا کرن کو سچن مولوی صاحب تو من حیران جم مکت دین کیا نندر گیس دکھا سی ہوشار گیس روز نبی صاحب من پر صحاب سب تاکہ تم سوچن تم روزن میرے کن توجہ کیس بروٹ کن کس دین ون صحاب صاحب نہیں نبی صاحب فرما صحابہ مے چھ سوال ونو سا مے مفلس کس گو ہاں مفلس نبی صاحب وچ یہ بوچھ یہ ذہن عکاسی کرو یمن کیا چھ دماغس مز صحاب صاحب ون یا رسول اللہ صاحب مفلس گو سو سانہ نظر مز یمس نہ دینار تو درہم آسن کی یعنی یمس نہ مال و دولت آس اگر اس تہ گھ سوال اس تنہ سوچ مفلس چھ نبی صاحب فرمو نہ بوجھ مفلس کس گو اس قیامتس مز پن اعمال ہت یہ یعنی دمن الفاظن مز دفتر عمل ہند نماز آسن تہ پہاڑن برابر سمجھ روز زکات عشر صدقہ خیرات نفل تلاوت اللہ اللہ ہے بڑ حض دفتر آسن پتہ ون فرشتوں فرشتوں تر سا مے کر تو جلدی حساب رس امس آن عمل تتنا ہے تت دفتر آسن پہاڑن برابر یہ آس دپان مے ون نیر ثہ حساب ورائی کیا ات لگ چانے نماز گزرانس کیا ٹائم یہ پیاران تھی امس ما پہ یہ عدالت یہ عام عدالت اہن سا یہ رب سنز عدالت تت پان جج رب ذوالجلال دپک ات دیتو حساب رس جلدی نظر دپنس آ بالکل حساب کرو چانے نمازن مگر یہ گو حقوق اللہ کیا گو حقوق العباد لکن ست کیا چھت کورمت تحت تراو نظر اخ یہ دپک آ آ بالکل یہ دپان نماز وی ست میٹ سہن اتی اس مول موج کس مالس ست ما کتھی کر نہ حض لائن اس ماج تو اس واپس وتھن مز اس تھاپڑ تو ژھن مز اس دکہ دون سمجھ دل دکہ چھسائن بچر دیوارس مول موج یس مول موج نعمت چھنا یمس مول موج زندہ اللہ تعالیٰ کرنک عمر برکت صحتس برکت یمس گومت مول موج تمن کرتن قبر پر نور جنت الفردوس کن میون جگر گوش مول موج نعمت یمن گژھ قدر کرن مالس ست کتھی کر حجس تو گھن عمرہس تو مالس ست گئی ثور وری کتھی کرنس یہ گومت مکہ شریف کعبس طواف کرنے گر تھومت کعبس کلفی بند تہ سمجھس یہ گومت روزے رسولس پہ سلام تراونے سمجھا گر تھومت وضو سلام سہ کت تھومت اصل مالس نہ وچھن دروڑن عمرہس ماج نہ وچھن دروڑن حجس کیا حج صاحب سمجھا ہے سات عمرہ کرن ون ست کیا گو ہے ثور حج کرن امس حاج صاحب ون مالس ست کت کر دپان مے دل ون سہ خراب کیا حاج صاحب اس نہ حاج صاحب اکس دکاندار ست حساب سمجھا نوان اس وزن دہی کیا اس نوان اک سات آو حاج صاحب حج کر دس دکاندار تلائے تھا میون حساب تم کوڑ دکاندار گو خوش دپان آز دے پانچ ساری یہ وزم چھ نمت امس میون ناؤ کتنا یہ دس بہت حج کر اتھ لکھ حاجی کیا لکھ حاجی صاحب تم دس نہ حض پانچ دس سہ گو بیس ہات ث من چھ نا حاج صاحب وغیرہ کرنس مول موج یس ستومت اسن نہ مالس ماج سہ بھگتن تت دپان بین چھ تھن کیا کھمس بینن ہند حصہ پراپرٹی تم کھمت صرف دپان دپان بینے کورم معاف پراپرٹی ہتہ معاف کرن کیا گو یہ آسان امس زی ستی ون نا وہ معاف کس معتبر تمس دہ کاکہ زمین اتس کت پنہ پراپرٹی اس تمس تریم حص ہاؤس سود کس حص سہ گر بتھی ون مے بین در دل ست بچہ دپان اوا بسی در دل بین چھ تھن مگر تت بن سا کن کیا بن کن دپی بایو
باي هماي چا زندگی حصہ مگر بوسس دپن اگر چا بو حصہ ہمے پتنا دخت می یوڑین می ہا گشن درواز بند ول جلا کے پنو زمین ترک میون جگر گوش پنن بنن دی حصہ ہا یل تہ معاف کرنی تے کاکس بنویت حصہ ہو تک تات ما رائٹ پت کان یل معاف کر ہس مگر میون جگ یمن ہایو بھائی چھن گڈن بنن کرن چور چور لٹ ویڈیو کال کال چن ہے می ہا تو کم شور ہے وانی چھم پھٹنس ام تر یمن ہاو پنو مام سمجھ چھ یون یل بن چھ کوئی سات مشی لکھن بھائی می ہتہ ہس پت چھن تہ ویڈیو کال تہ مس کال گژھن ہا پت چھ سا دھام لگن تہ پت کیا چھس گژھن یمس بھائیس بین حصہ چھوڑ زن چھس ملک المحت علیہ السلام پان ہاون یہ چھا وچھن تکن پت کرے یہ فون پیٹھس پیٹھ ات کٹ انہور اس کران ات کٹ گڈنت اس کران یوتان تم حصہ چھوڑمت الا ماشاء اللہ چھ کان بوئی واریہ چھنا ربس خوف ول تہ تم چھ بین حصہ تہ دون تم پت یل تہند گھر بین یی خاندار ہت شوڑ ہت دد سین چھ آسان کھڑا کھڑ چھ بیون چھا تم گئی بے تم گئی مومن کم گئی مگر یوتان حص چھ بین ژھاڑنے توتان چھس قدر کر یل سا یون بچہ دپان کیا حق مبارک مز اڑت چھ سمجھا یون کیا راٹ وانگن شریف مز اڑت چھ آن سا قدر کوت گئی یم چھ تم یخنی بت اوسک رن تو کوت گو امس چھ اوسمت دال مے کوش امس حس نظر حصس پیٹھ کت پیٹھ یہ چھ من حق حق کھیون ما چھ سہل رسول اکرم صلی اللہ علیہ وسلم فرمو سنن احمد اس مس فرمو گئی مے ذرہ کھو اک درہم کھو زنت مونت کیا فرمو زن کور شیطر لٹ پنی ماے سی بدکاری یہ مے ترکن دون ترکن ہون کھومت یہ نہیں زن دینے باسن مطلب یہ چھن باسن دین یت باشو صرف نماز بو ون نماز ورو چھ دین مگر نماز نبر چھ بیت کی اور بھی دکھ زمانے میں محبت کے سوا راحت اور بھی ہے وسط کی راحت کے سوا قیامت اس مزین بین نالس لگائن تھا میون جگر گوش مگر یم قبضہ اس کورمت کیا اڑن دی ہاتھ عمل اڑ نی ساس عمل تم آسن نہ پار ہپ تم نین یمس یہ پار آسن سنی تیسا اڑن ہن چھکومت غبت حس کر نبی صلی اللہ علیہ وسلم الغیبت اشد من الزنا غبت چھ کم کھت بتر یہ کیا فرمو غبت چھ زنا کھت بتر غیبت گئی کیا غیبت گئی زِ نفر چھ کانس پے کن تیتھ کلام کران اگر یمو سا کانہہ خٲمی ون تم سنز پے کن یس تمس مز خٲمی چھ یہ چھ غیبت اگر نہ سا خٲمی چھ تمس مز تیلہ چھ بہتان کیا چھ بہتان تو چھ حرام غیبت تو چھ حرام نبی صلی اللہ علیہ وسلم فرمو زنا کھوت بدکاری کھوت چھ بتر غیبت وچھو کیز اگر انسانس اللہ تعالی بچائن بدکاری گئی ربس منگ معافی رب کیا کرس مگر اگر کانس غیبت کرن یوتان سہ کرس معاف رب کرس معاف امن چھ بچن غیبت نش چھ البتہ علماء کرامو چھ کینژن شاین اجازت دیتمت یم سن بہ تنوس نا ناو ہیون تقی عثمانی صب تم سز پڑھو کتاب اسلام اور ہماری زندگی تتھ مز تہ چیز لیکھت یمن مز غیبت چھ جائز کت مز اس چھ کنہ جائے رشتہ کرن کیا چھ کرن رشتہ جوان چون شراب کوڑ والو کور تتہ مولم نہ حظ یہ گوبر چھ اصل پتہ چھ تمس طنز کرتھ چھن ونن کی ہمدردی سان ون اہن حظ مگر امس چھ تھوڑا نشہ رست اگر تتہ پٹھ تہ رشتس برابر دی یہ تہ کرو یہ چھن غیبت کاربار چھ کانس سیت کرن سمجھ چھ یون پارٹنرشپ تم چھ ام برو کورمت کار کانس سیت اس پرس تمس یہ کت کاربارس مز لین دینس مز تم ون نہ حظ یہ چھ مز روپ ژاپن ژاپن چھنا سمجھن روپی رٹن پتہ ثنن بلاک لسٹ نمبر نژن نبر دون فیس بکس فوٹو سمجھا یون قرض دار تلکہ لکھت گھر آ جا گھر گاؤں گا سمجھا یون کانس سی بزنس کر اس ون کانس نفرس نہ کت لین دینس کی تم دہ نہ یہ روپی کھیون اتن ہمو اس پتھ یہ چھ غبت یہ تھو تم اصل یاد بہرحال غبت والین نہ حظ میون اس چھکومت تم تہ عمل دین یہ گھس نا دون دون مز اس کانس تھومت دگ جم تو اس نا گھن سکس پیک اس نا گاڑی لوگس یتھ شیشہ کانس اگر وچن سہ تور موٹ دور تو کھین کتھ
دنیا ہے کہ ناس پرواہ بوے ہوتا رہتا اگر باشن سو کمزور کیا چھ گو گائیڈ مز وتھ اون کھاکڑی کڑو دنیا فکر دار اکھٹے روپے 3 ساس بی وائلنس چوب کیا وائلنس ضروری کتا چوب ماویز دی بہتروس در گزر کرن کیا اس کرن معاف کرن میون جگر گوش سوتی یز دمس مے چھت نہ دوگ لویمت کار سا حساب دوگ زر بھی چپات لگا حساب سمجھا یوان ناز تا چھ پائی تا کس عدالت چھ نبی اکرم صلی اللہ علیہ وسلم فرمو یم ہنگ دار کٹن دنیا اس مس بغیر ہنگ وائلس کٹس اس کیا لویمت دک یمس بغیر ہنگ وائلس ان قیامت اس مس ہنگ دین ہمس ہنگ کڈن دپنس دک کے بدلے دک کیا آ وال صدق واپس مگر انسانس اگر تھاپڑ چھ لویمت سم وائلس تھاپڑ واپس مے چھ عمل چور ٹوٹل پر جنتس گژھن خاطر سیدھے عمل چور لگے جلدی امس آس نہ تمہ نمازن پہاڑن پہ نظر نہ ٹاٹھ نہ گشمت تلاوتس پہ اڑین چھ لویمت اڑین چھ لکھ کڑم سمجھا یوان اڑین چھ غابت کرمت من چھ بینن حصہ کھیومت اڑین چھ آنگن کھیمت کیا آنگن حض آنگن تور اس کور مول دپن اگر کریک تجت غبی کرنا سہ اس کور مول کھوچان سہ ونس قیامت مز ول آز کرنا بہ غب دل لگی عمل کیا دے یم نہ حق ول یم گشن ہیون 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 یہ گز دیون یہ گز دیون لاسٹ نیل ساری حق ول مکنے یہ گز نہ دیون یاش پیار نہ وائل من جنتس امس دمن دلسا نظر دیدی نظر تم نماز روز زکات تلاوت اللہ اللہ سو سوری کھول تات نہ بچومت تات گومت افسوس دکان پہ سنوس افسوس یوان زی پہ تھاون یوت بڑ بوک زی پہ تھاون سو بن یی سو افسوس گسی من پہاڑن یت کٹ ٹھوفنا وان کیا کرن می ماغنا عنی مالیا ہلک عنی سلطانیا ناو مال بکار نائم کھڑ پونچل بکار اللہ تعالی فرمایا کینو سا سات ہانکل جہنم چ گنڈ ہوس بت کھکڑی نی ہن جہنمس آنکل شرمگاہ کن تران اس کن کڑن تون کن تران کمر کن کڑن مال لجس تم بکار تم عمل حق اس نا کھیومت حقوق اللہ پور حقوق عباد تیل تے جہنمس نبی صاحب فرمو صحابہ بوشن ون مفلس یہ گو مفلس یہ کیا گو اللہ تعالیٰ دن صحیح فہم صحیح سمجھ عمل کرو الحمدللہ رب العالمین والصلاة والسلام علی سید الانبیاء والمرسلین وعلی آلہ واصحابہ اجمعین یا اللہ اس کر ہدایت یا اللہ نوجوانن ہدایت نوجوان کورن ہدایت ماجن بنن ہدایت یت مجمس ہدایت یت بستی ہدایت یت علاقس ہدایت یا اللہ نوجوان نوجوان کورن جوانی بچاؤ ضائع گھنہ نش رچ بچاؤ ضائع گھنہ نش یا اللہ اس لاگ نمازن کن یا اللہ اس لاگ قرآنس کن یا اللہ اس لاگ دینس کن سانی زندگی کر یا اللہ دینس پہ صرف اس لاگ نمازن قرآنس کن دینچ خدمت ہے یا اللہ ہسپتالن من بیمار تمن شفا حاضر بیمار شفا گرن اندر یم بیمار تمن شفا گمتن اروان مغفرت یا اللہ امس مول موج گزرومت تمن مغفرت یت کان رشتہ دار گزرومت تمن مغفرت یم نہ زار وک تمن تو مغفرت یا اللہ پتھر پیمتن کر دستگیری کوڑ مالن کر پرد پوش بے اولادن کر صالح اولاد عطا بے جوڑن کر صالح جوڑ عطا طلبہ طالبات کرو کامیاب امتحانات چمن گوبرن نزدیک یا اللہ یمن کر کامیابی عطا کامرانی کرو عطا یم غریبی حل حل روزگار کرو عطا بے روزگارن کر حل حل روزگار عطا بے اولادن کر صالح اولاد عطا بے جوڑن کر صالح جوڑ عطا یا اللہ اس بچا غم پریشانی تو مصیبت و آفات نش عذاب نش آزمائش نش آسمانی زمینی بلائی نش یا اللہ ایکسیڈنٹ نش نجات یا اللہ غائلات نش نجات ہنگ تمک مرنے نش نجات یا اللہ مدارسن کر حفاظت مساجدن حفاظت خانقاہن حفاظت دینی قلعن کر حفاظت علماء حقن ربانین صالحین کر حفاظت یا اللہ سانن گھرن مز کر علماء پود صلحا پود یا اللہ دنیا دے یا اللہ بقدر ضرورت مقصد دے آخرت یا اللہ نوجوان کرو کامیاب دنیا مز مگر بقدر ضرورت آخرت مز کر کامیاب بقدر مقصد یا اللہ سون آخرت یا اللہ سو بنا سون مقصد پن محبت کر عطا رسول اکرم صلی اللہ علیہ وسلم محبت کر عطا اہل بیتن ہن صحاب صبن ہن اولیاء کرام ہن محبت کر عطا یا اللہ سانی نماز تھو قبول سانی روز تھو قبول سانی دعا تھو قبول
Ya Allah yemong ditta kubul. Yemongun paja maungi ditta kubul. Nam sari dua kar kubul. Ya Allah paini fazl karmasu. Amin. Usallallahu.